السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد لله الذي وحده، الصلاة والسلام على من لا نبي بعده، أما بعد۔ درس چھُ اَسہِ کتاب الرقاق من صحیح البخاری اور أسۍ ٲسۍ پران 50ہِم باب۔ 51ہِم باب اوس یہِ۔ اَتھ اوس ناو تھوٚمُت امام بخاری رحمہ اللہ، باب من نوقش الحساب عذب۔ ییٚمۍ سٕنٛدِس حساب و کتابس اندر زٲویار آو کرنہٕ، پرٛژھ گٲر آیہِ کرنہٕ، کُریدنہٕ آو، تٔمِس خٲطرٕ چھُ سُہ عذاب۔ أتھۍ منٛز چھُ وۄنۍ اَنان بیٛاکھ حدیث، ثم قال البخاری رحمہ اللہ۔ اَمہِ پتہٕ ہسا چھُ امام بخاری رحمۃ اللہ تعالیٰ علیہ یہِ حدیث اَنان، اور یہِ میلہِ تۄہہِ صحیح بخاری منٛز نمبرنگ اعتبار 6538۔ حدثنا علي بن عبد الله، حدثنا معاذ بن هشام، قال حدثني أبي عن قتادة عن أنس عن النبي صلى الله عليه وسلم۔ یہِ چھُ اکھ سند۔ دوٚیِم چھُ حدثني محمد بن معمر، حدثنا روح بن عبادة، حدثنا سعيد عن قتادة، حدثنا أنس بن مالك۔ ٹھیٖک، اَمہِ سند سۭتۍ۔ أن نبي الله صلى الله عليه وسلم كان يقول، کہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ وَنان، يجاء بالكافر يوم القيامة، قیامت کہِ دۄہ ییٚمہِ ساتہٕ کٲفِر یی اَننہٕ، فيقال له، أمِس یی وَننہٕ، أرأيت لو كان لك ملء الأرض ذهبا، تہٕ ژٕ وَن، اگر یَتھ سٲرسٕے زٔمیٖنَس برابر ژےٚ سۄن یی، یا ژےٚ آسی زٔمیٖنَس برابر سۄن، أكنت تفتدي به، از دِکھ ژٕ سورُے بطورِ فدیہ، تاکہِ ژٕ بچکھ ییٚمہِ عذاب نِش؟ فيقول، یہِ کٲفِر وَنہِ، نعم، آ۔ فيقال له، اور أمِس یی وَننہٕ، قد كنت سئلت ما هو أيسر من ذلك، ژےٚ آیہِ اَمہِ کھۄتہٕ آسان چیٖز دُنیاہَس منٛز وَننہٕ، لیکن آپ نے اس چیز کو پھر ٹھکرا دیا۔ آز چھُکھ ژٕ وَنان، بہٕ دِمہٕ ہا سورُے سۄن، تمام خزان، بہٕ گوٚژھُس ییٚمہِ جہنم نِش بچُن۔ دُنیاہَس منٛز اوسُے ژےٚ ساروی کھۄتہٕ سہل چیٖز اَمہِ بدلہٕ دیُن، یہِ اوسُے نہٕ دیُن کینٛہہ، آسان چیٖز اوسُے دیُن، لیکن آپ نے پھر اس چیز کو ٹھکرا دیا۔ تو ابن عثیمین رحمہ اللہ کران شرح، کہتے کہ هذا الحديث من جملة المناقشة۔ یَتھ کیٛاہ چھُ ریلیوانس بابس سۭتۍ؟ دَپان، یہِ تہِ ہسا چھُ تِموٕے حدیثو اندر، یا یہِ چھُ سُہ حدیث یُس زن مناقشہ کِس بابس منٛز چھُ۔ تِکیٛازِ اَسہِ ووٚن نا، ییٚمہِ سٕنٛدِس حسابس کِتابس منٛز یی غور و خوض کرنہٕ، بحث و تکرار کرنہٕ، مناقشہ کرنہٕ، کیونکہ حساب دو طرح کے ہوں گے، ایک ہوتا ہے حساب العرض، صرف اعمال پیش کیے جائیں گے، دوسرا ہے حساب المناقشہ، خود کرید کیا جائے گا، اسے پوچھا جائے گا، ٹھیک، اس سے بحث و تکرار کی جائے گی۔ یہِ چھُ بحث و تکرار، یعنی حساب المناقشہ منٛز۔ وهذا الحديث فيه مناقشة، یَتھ منٛز تہِ چھُ مناقشہ گژھان۔ وفيه تنديم لهذا الكافر، اور یَتھ منٛز چھِ أمِس کٲفرَس خٲطرٕ ندامت۔ اب یہ پشیمان ہوگا، اب یہ پچھتائے گا، اب یہ افسردہ ہوگا، لیکن اب کوئی فائدہ نہیں ہے۔ فإنه يقال له، کیونکہ اس سے پوچھا جائے گا، لو كان لك ملء الأرض ذهبا، اگر آپ کے پاس زمین کے برابر سونا ہوتا، ژےٚ نِش آسہِ ہا زٔمیٖنَس برابر سۄن، أكنت تفتدي به من هذا العذاب، کیٛاہ ژٕ دِکھٕ سُہ بطورِ فدیہ؟ یا ژٕ دِیہکھ سُہ فدیہ تاکہِ ژٕ بچکھ ییٚمہِ عذاب نِش؟ فيقول نعم، یہِ وَنہِ کٲفِر آ۔ وهذا واقع، فالكل يفتدي من عذاب يوم القيامة بما يستطيع۔ اور یہِ چھُ تیُتھ ہیوٗ معاملہٕ، ہر کانٛہہ یژھِ، ییٚمِس تہِ عذاب آسہِ، سُہ دَپہِ ہا، بہٕ دِمہٕ ہا وٕنکیٚنَس سٲرٕے دولت، اگر مےٚ آسہِ ہا، یا بہٕ کَرٕ ہا فدیہ دِمہٕ ہا بہٕ، مگر بہٕ گوٚژھُس ییٚمہِ عذاب نِش۔ لیکن ہوگی نہیں نا، اس وقت تو ایسا معاملہ نہیں ہوگا۔ وقوله، اور نبی رحمت صلی اللہ علیہ وسلم سُنٛد یہِ وَنُن کہِ أمِس وَنہِ رب العالمین، فیقال له، کیٛاہ وَنٮ۪س رب؟ قد كنت سئلت ما هو أيسر من ذلك، ژےٚ اَمہِ کھۄتہٕ آسان چیٖز آیے وَننہٕ، سُہ کیٛاہ چھُ؟ آے، سُہ اوس أن تؤمن بالله ورسله، ژےٚ وَنے ہے دُنیاہَس منٛز اللہ تعالیٰ ہَس پٮ۪ٹھ تھاو ایٖمان، تٔمۍ سٕنٛدٮ۪ن رسوٗل تِمن پٮ۪ٹھ تھاو ایٖمان علیہم السلامن پٮ۪ٹھ، وتقيم الصلاة، نماز کر قٲیِم، وتأتي بشرائع الإسلام، بیٚیہِ یِم اِسلٲمی یعنی احکامات چھِ تِمن بجا۔ وهي أمور سهلة، تِم کیٛاہ ٲسۍ؟ ہے، تِمن ما اوس خرچے کانٛہہ؟ اگر أسۍ حِسابی وٕچھو، ایٖمان اننس چھا خرچہٕ کانٛہہ؟ انبیاء کرامن پٮ۪ٹھ ایٖمان اننس کانٛہہ خرچہٕ؟ نماز پرنس کانٛہہ خرچہٕ؟ نہیں ہے نا، یہ بالکل آسان تھا۔ یہ دیگر جو دینی ہے، کہاں اب زکوٰۃ کا مسئلہ ہے۔ فحتى الزكاة، حتیٰ کہ زکوٰۃ نِیِو تُہۍ، شیخ کران بیان، التي هي حق المال، یہِ چھُ مالُک حق، لا تجب في كل مال، یہِ تہِ چھُنہٕ دیُن سٲرسٕے مالس۔ ہے، پرٛٮ۪تھ کٲنٛسہِ ما چھِ زکوٰۃ کھسان؟ ہر کانٛہہ ما چھُ نِصابس واتان؟ وإذا وجبت في مال، وۄنۍ اگر نِصابس ووت، وۄنۍ اگر دَپو کہِ یہِ اوس یا صاحبِ زکوٰۃ، صاحبِ نِصاب، پتہٕ کیٛاہ اوس؟ فهو جزء يسير، أمِس چھِ ہتس دِنۍ 2.5%، یہِ چھُنہٕ کِہیٖنۍ۔ یِم گٔے لَچھَس 10,000، یہ کون سا مسئلہ ہے؟ 10,000 کَتہِ گٔے؟ 5,500 گٔے یِم۔ ہتس 2.5% حساب کوٗتاہ گوٚو؟ لَچھَس 5,500 رۄپیہِ۔ والغالب أيضا أنها لا تجب إلا في الأموال النامية۔ اور بیٚیہِ چھِ أسۍ وٕچھان، زکوٰۃ چھَنہٕ پرٛٮ۪تھ کُنہِ مالَس کھسان۔ کٲنٛسہِ زَن آسہِ 30 لَچھَن ہٕنٛز گٲڑۍ گَرِ، تَتھ کھسہِ زکوٰۃ؟ زکوٰۃ چھِ کھسان تِمنٕے یِم اموال نامیہ آسن۔ تِم کیٛاہ گٔے؟ یعنی یِم بڑان آسن، یِم گرٛوتھ آسن کران۔ ٹھیٖک، یِم أکسٕے جایہِ آسن مرکوٗز، تِمن چھَنہٕ، الا کہ سوائے چھِ تِمن منٛز كالذهب والفضة، سۄن تہٕ چاندِ۔ اگر وۄنۍ مال آسہِ جمع، مطلب کٲنٛسہِ نِش آسہِ سُہ قرضہٕ طور کینٛہہ رقم، سُہ ما چھُ بڑان تہِ کینٛہہ تَتہِ؟ نہ، نہ، سُہ یی نا پونٛسہٕ یَتھ ذهب والفضة منٛز، سُہ چھُ ایٚکسیپشن۔ وۄنۍ اگر کٲنٛسہِ، أسۍ چھِ وَنان اموالو منٛز، أسۍ چھِنہٕ وَنان وٕنکیٚنَس پونٛسَن ہُنٛد کینٛہہ، کرنسی نہٕ کینٛہہ۔ کٲنٛسہِ آسہِ کٲنٛسہِ قرضہٕ اعتبار دیُتمُت، سُہ تٔمۍ سٕے نِش آسہِ پَتہٕ سُہ۔ سُہ چھُ ہُمِس وٕچھُن، یُس یہِ زکوٰۃ دِنہٕ وول چھُ، سُہ وٕچھ، اگر یہِ تیُتھ مال چھُ، تیُتھ پونٛسہٕ چھُ، یہِ چھُ اُمید واپس ترنٕچ۔ سُہ تَرِ مطلب واپس۔ آ، اگر أمِس ڈیفِنِٹلی چھِ پتہ یہِ ترِ واپس، وٕنکیٚس دی زکوٰۃ، کٕہٕنۍ پرواے چھُ۔ یہِ دَپہِ نہ، ییٚمہِ ساتہٕ مےٚ واپس ترِ، تَمہِ وِزِ وٕچھِ بہٕ، مےٚ چھا نِصابَس پَتہٕ واتان، پَتہٕ دِمہٕ، لا باس، کٕہٕنۍ مسلہٕ چھُنہٕ، چھُنہٕ کانٛہہ مسلہٕ۔ البتہ اَصٕل چھُ گژھان اموال نامیہ اَندر، تَوَے چھَنہٕ سبزیَن چھَنہٕ زکوٰۃ، سبزیَن کیٛاہ چھَنہٕ زکوٰۃ؟ دانٮ۪س چھِ زکوٰۃ، کیٛازِ یہِ چھُ سٹور گژھان، یہِ چھُ میننہٕ تولنہٕ یِوان، چھُنہ؟ جیسے ہمیں معلوم ہے اس کی علت کیا ہے وغیرہ۔ دالَن کھسہِ زکوٰۃ، اگر تیٖژاہ دال آسہِ، تَتھ تہِ چھُ خمسة اوسق، سُہ چھُنہٕ پرٛٮ۪تھ کُنہِ دانٮ۪س نہٕ کینٛہہ، پرٛٮ۪تھ کُنہِ دالہِ، سُہ چھُ خمسة اوسق، پانٛژھ اوسق گژھن آسٕنۍ۔ تِم گٔے تقریٖباً، بقول ابن عثیمین رحمہ اللہ، تِم گٔے 6 کوینٹل۔ 6 کوینٹلو کھۄتہٕ زیادٕ گژھِ آسُن، تیٚلہِ کھسہِ زکوٰۃ۔ توٚتَتھ تام چھِ أمِس معاف۔ یِتھَے پٲٹھۍ سۄن تہٕ چاندِ منٛز گژھِ آسُن نِصابَس منٛز 7.5 تولہٕ۔ تِم کٔمِس چھُ بوٚڑ بارٕ أمیٖر ماننہٕ یِوان۔ تِم گٔے تقریٖباً 85 گرٛام سۄن۔ یِتھَے پٲٹھۍ اگر چاندِ آسہِ ہا، تِم گٔے 52.5 تولہٕ۔ تِم گٔے تقریٖباً 595 گرٛام۔ گوٚو 600 گرٛام قریٖب۔ تو تٔمِس تہِ چھُ پَتہٕ دیُن، سورُے چھُس نہٕ دیُن کینٛہہ، تَمہِ منٛز تہِ چھُس دیُن 2.5%۔ کتنا آسان تھا۔ ثم قال البخاری، اَمہِ پَتہٕ اَنان اِمام بُخاری رحمتہ اللہ تعالیٰ علیہ حدیث نمبر 6539، اور یہِ أتھۍ بابَس منٛز، من نوقش الحساب عذب، ییٚمِس تہِ حِسابَس منٛز کھوٚت گُریر آو کرنہٕ، تٔمِس دِنہٕ عذاب۔ حدثنا عمر بن حفص حدثنا أبي قال حدثني أعمش قال حدثني خيثمة عن عدي بن حاتم قال قال النبي۔ ٹھیٖک، سیدنا عدی بن حاتم کران بیان کہ نبی رحمت صلی اللہ علیہ وسلم فرمو، ما منكم من أحد، کانٛہہ اکھا تۄہہِ اندر، یعنی آسہِ نہٕ کانٛہہ اکھا تۄہہِ اندر، إلا، سوائے، وسيكلمه الله يوم القيامة، ییٚمِس سۭتۍ نہٕ اللہ تعالیٰ کلام کرِ۔ سین مضارع یعنی قریب کے لیے ہے، ہاں؟ یعنی قریب ایسا ہے کہ، قریب ہی ہے کہ قیامت کے دن ہر ایک سے کلام کیا جائے گا۔ ليس بين الله وبينه ترجمان۔ اللہ اور اس بندے کے درمیان کوئی ٹرانسلیٹر نہیں ہوگا۔ ٹھیٖک، رۄب کرِ کلام، بندس یی سمجھ، بندٕ ونہِ واپس جواب۔ ثم ينظر، امہِ پتن وٕچھِ، فلا يرى شيئا قدامه، اس کے آگے کچھ دکھائی نہیں دے گا، أمِس باسہِ نہٕ کٕہٕنۍ چیٖز برونٛہہ کَنہِ۔ ثم ينظر بين يديه، اور امہِ پتن وٕچھِ بیٚیہِ برونٛہہ کُن، فتستقبله النار، تو آگے جہنم ہوگا، آگ ہوگی۔ فمن استطاع منكم، ییٚمِس تہِ تۄہہِ منٛز استطاعت چھِ، مُمکِن چھُ، أن يتقي النار، وہ جہنم سے بچے۔ یہِ چھا مُمکِن سانہِ خٲطرٕ کِنہٕ نہ؟ ہر کسی کے لیے ہے نا۔ یعنی اگر آپ چاہیں گے نا جہنم سے بچنا، کس سے بچیں گے آپ؟ ولو بشق تمرة، ایک کھجور سے۔ بلکہ شق کہتے ہیں اس کو پھاڑنا، آدھا کھجوٗر، نصف کھجوٗر۔ یہِ کیٛاہ مُراد چھُ تیٚلہِ ییٚتٮ۪ن؟ أمِس کیٛاہ اَتھ کھٔزرَس کَرُن؟ زٕ حِصہٕ۔ چھِس نا کَرٕنۍ کھٔزرَس زٕ حِصہٕ؟ تیٚلہِ بَچہِ یہِ۔ یہِ چھُ صدقہٕ مُراد۔ یعنی صدقَس منٛز کم سے کم گژھِ آسُن۔ یہِ ٲسِن اوٚڑُے کھٔزٕر تہِ، یہِ دی بطورِ یہِ صدقہٕ۔ اَمہِ سۭتۍ بَچہِ جہنم کہِ نارٕ نِش۔ قال الأعمش، امام اعمش کران بیان، حدثني عمرو عن خيثمة عن عدي بن حاتم قال، قال النبي صلى الله عليه وسلم، اتقوا النار۔ کَمہِ نِش بٔچِو؟ جہنم نِش۔ ثم أعرض، اَمہِ پتہٕ پھیوٚر پنُن روے مُبارک پیغمبر صٲب بیٚکِس طرفس۔ وأشاع، پتہٕ پھیوٚر بیٚیہِ واپس۔ ثم قال، اتقوا النار، بیٚیہِ ووٚنُکھ، کَمہِ نِش بٔچِو؟ جہنم نِش، نارٕ نِش۔ ثم أعرض، پتہٕ پھیوٚرُکھ بیٚیہِ روے مُبارک بیٚکِس طرفس۔ وأشاع، پتہٕ پھیوٚرُکھ بیٚیہِ، پتہٕ ووٚنُکھ بیٚیہِ ثلاثا۔ کٔژِ لٹہِ ووٚنُکھ یہِ؟ اتقوا النار، اتقوا النار، اتقوا النار۔ حتى، راوی کران بیان، اَسہِ باسیو، ظننا، اَسہِ گوٚو گُمان، أنه ينظر إليها، نبی رحمت صلی اللہ علیہ وسلم چھُ پانہٕ وٕچھان چھُ سُہ جہنم۔ ثم قال، پتہٕ ووٚنُکھ، اتقوا النار، جہنم نِش بٔچِو، ولو بشق تمرة، اگر اکھ کھٔزٕر آسہِ۔ فمن لم يجد، وۄنۍ چھُنہٕ کٲنٛسہِ کھٔزرس برابر تہِ صدقہٕ کرنس کِہیٖنۍ، تیٚلہِ کِتھ پٲٹھۍ بچہِ؟ فبكلمة طيبة، تیٚلہِ کٔرِن سُہ طیب، یعنی یُس پاک کلمہ آسہِ تَمی سۭتۍ۔ آگے شرح آ جائے گی، یہ کلمہ کیا ہے، پاک کلمہ کیا ہے۔ تو کہتے ہیں کہ هذا الحديث، ابن عثیمین صٲب اتھ شرح کران رحمہ اللہ، کہتے ہیں کہ هذا الحديث كالأول، یہِ تہِ چھُ گۄڈٕنِکۍ پٲٹھۍ کتھ بارس اندر؟ الحساب، فيه الحساب۔ أن الله، البتہ یتھ حدیثس منٛز کیٛاہ گوٚو اخذ اَسہِ؟ أن الله سبحانه وتعالى يكلم الإنسان، اللہ تعالیٰ کرِ کلام کٔمِس سۭتۍ؟ انسانس سۭتۍ۔ ليس بينه وبينه ترجمان، ربس تہٕ بندس درمیان آسہِ نہٕ کٕہٕنۍ ٹرانسلیٹر، یعنی بدون مترجم، کوئی ترجمہ کرنے والا نہیں ہوگا۔ فلو سألنا، اگر اَسہِ پرٛژھنہٕ یی، سائل فقال بأي لغة يكلمه سبحانه، رب کتھ زبانہِ منٛز کرِ اَسہِ سۭتۍ کلام؟ تۄہہِ زن پرٛژھِ کانٛہہ پرٛژھن وول، دَپہِ، ؤنِو سا، اللہ تعالیٰ کتھ زبانہِ منٛز کرِ تۄہہِ سۭتۍ کلام؟ جواب، قلنا له، أسۍ ونوس، ليسعك ما وسع الصحابة، ژےٚ چھُے تیوٗتاہ کٲفی، یوٗتاہ صحابن خٲطرٕ یہِ وُسعت ٲس۔ راتُک چھُ یاد بحث؟ صحابہ ٲسۍ پرٛژھان اموٗرِ شرعی ہن متعلق، تِم ٲسۍ نہٕ پرٛژھان اموٗرِ کونی ہن متعلق۔ تِمن اوس تِمن کونی اموٗرن پٮ۪ٹھ ایمان۔ آو سمجھ؟ قدرین پٮ۪ٹھ اوس تِمن ایمان۔ تِم ٲسۍ پرٛژھان صرف شرعی معاملہٕ۔ گوٚو تیٚلہِ کیٛاہ چھُ؟ یہِ سوالٕے چھُ فضوٗل۔ یہِ سوال چھُ فیوٗٹایل۔ کیٛازِ؟ یعنی یہِ وَنو اللہ تعالیٰ کَتھ زبانہِ منٛز کَرِ کلام، پَتہٕ یہِ آسہِ سُہ سمجھ۔ ارے سوچنے کی بات ہے، فإن الصحابة لم يسألوا بأي لغة۔ صحابو کوٚر نہٕ یہِ پیغمبر صٲبَس سوال، ہے کَتھ حظ زبانہِ منٛز کَرِ رب العالمین کلام؟ إلا أنه لا شك سيكلمه بكلام يفهم۔ تِمن اوس نہٕ کٕہٕنۍ اَتھ اندر شک کہِ اللہ تعالیٰ کَرِ تیُتھ کلام یُس بندس سمجھ یی۔ ژےٚ یی بندس سمجھ، کیٛازِ اللہ تعالیٰ کٔمِس چھُ وَنان؟ أمِس تمام یہِ زبان سمجھ یی۔ دُنیاہَس اندر چھِ تٔمِس ہر کُنہِ زبانہِ ہِنٛدۍ منٛگان، سۄ چھَس نہ سمجھ یِوان۔ قیامت کہِ دۄہ کیٛازِ ترِ نہٕ بندس فِکرِ؟ ولهذا قال، توے ووٚن پیغمبر صٲبو، ليس بينه وبينه ترجمان، ربس تہٕ بندس درمیان آسہِ نہٕ کانٛہہ ٹرانسلیٹر۔ وقوله، اور اَمہِ پتہٕ یہِ وَنُن، ثم ينظر فلا يرى شيئا قدامه، پتہٕ وٕچھِ یہِ لبہِ نہٕ بٕتھِ کِہیٖنۍ۔ کیٛازِ کہِ وفي رواية عند مسلم، امام مسلمن چھےٚ تھوڑا وضاحت کٔرمٕژ بیٚکِس رِوایتَس منٛز، تَتہِ چھُ آمُت، فينظر أيمن منه، یہِ کُکُن ترٛایہِ نظر؟ دٔچھُن۔ فلا يرى إلا ما قدم، أمِس پیٚیہِ تی نظر ییٚمۍ برونٛٹھ کُن چھُ سوٗزمُت پننہِ عملہٕ۔ وينظر أشأم منه، پتہٕ وٕچھِ کھووُر، فلا يرى إلا ما قدم، تی ییٚمۍ سوٗزمُت چھُ۔ ثم ينظر بين يديه، پتہٕ پیٚیَس بٕتھِ سیوٚد نظر، فتستقبله النار، اَتہِ کیٛاہ آسہِ؟ کیونکہ اس کے پاس عمل ہی نہیں ہوں گے نا، اعمال صالح نہیں ہوں گے نا، اس نے پوری زندگی نافرمانی میں گزاری، لہذا آسہِ برونٛٹھ کَنہِ جہنم۔ یعنی ينظر أمام وجهه فيرى نار، یہِ وٕچھِ پننِس بٕتھِس برونٛٹھ کُن، یعنی بٕتھِ کُن وٕچھِ، اَتہِ آسہِ نار۔ وقوله، اور رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ وَنُن، فمن استطاع منكم، ییٚمِس تہِ تۄہہِ منٛز استطاعت چھِ، أن يتقي النار، کَمہِ نِش بَچہِ؟ نار نِش، ولو بشق تمرة، اگرچہِ کھٔزٕر آسہِ، یعنی فليفعل، تیٚلہِ کٔرِن سُہ۔ تیٚلہِ کیٛاہ کٔرِن؟ تیٚلہِ دِیِن سُہ۔ مُراد چھُ وشق التمر یعنی نصفها، یہِ دِیِن اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز یہِ۔ وفي هذا، اور اَمہِ منٛز درٛاو یہِ نۄقطہٕ اَسہِ، دلیل على أن شق تمرة قد ينجي من النار۔ کھٔزٕر تہِ بچایہِ اِنسانَس کَمہِ نِش؟ جہنم نِش۔ مگر سوال چھُ یہِ چیٖز کہِ لأن الله عز وجل، تِکیٛازِ یُس اللہ تعالیٰ چھُ، إذا تصدق الإنسان بصدقة، ییٚلہِ اِنسان چھُنہ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز دِوان صدقہٕ، خٲرات، یہِ چھُنہٕ ضروٗری أسۍ دِمو زکوٰۃ ییٚتٮ۪ن، زکوٰۃ چھُ وٲجبی چیٖز، خٲرات، اَتھ خٲطرٕ چھُنہٕ نِصاب وِصاب کِہیٖنۍ، اَتھ خٲطرٕ چھُنہٕ کۭژاہ آمدٔنی کَم زیادٕ کینٛہہ، اَتھ خٲطرٕ چھُ پَنُن دِل، یہِ کوٗتاہ دِیہِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ مگر یہِ گژھِ آسُن من کسب طیب، یہِ گژھِ آسُن حلال روزی منٛز، پاک روزی منٛز، یہِ گژھِ پاکیٖزٕ مال آسُن۔ ولو بما يعدل التمرة الواحدة، اور حدیث منٛز کیٛاہ چھُ آمُت؟ دَپان، ییٚمۍ اَکھ کھٔزٕر دیُت نا، أخذها، اللہ تعالیٰ چھُ رَٹان، بيمينه، پننہِ دٔچھنہِ دَستہِ مُبارکہٕ، فرباها، پَتہٕ چھُس بَڑاوان، حتى تكون مثل۔ اور یہِ چھُ بیٚکِس حدیث منٛز آمُت، ییٚتٮ۪ن چھُنہٕ سُہ ذِکِر أمۍ کوٚرمُت کِہیٖنۍ کہِ صدقس مُتعلِق آو پیغمبر صٲب فرموو صلی اللہ علیہ وسلم، ییٚلہِ اِنسان چھُنہ اَکھ معموٗلی کینٛہہ دِوان، چاہے کھٔزٕر کیٛاہ دِیہِ، یہِ چھُ تیُتھُے ہیوٗ مانان، مثال دِژٕکھ، یِتھ پٲٹھۍ أکِس پۄہلہِ چھُ آسان سُہ چھِرٕ بَچہِ، لۄکُٹ، ژھاولہِ بَچہِ، چھِرٕ بَچہِ، لۄکُٹ، اوٚڑ پیوٗنٛت۔ پَتہٕ چھُ یہِ بَڑان، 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 اَمہِ سۭتۍ چھُ بَنان پَتہٕ سُہ مضبوٗط کَٹھ۔ اور تَتھ چھُ واریاہ رقم پَتہٕ یِوان۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ أمۍ سُنٛد یہِ لۄکُٹ اَکھ کھٔزٕر، اَتھ چھُ اللہ تعالیٰ بَڑاوان، بَڑاوان، بَڑاوان۔ اَتھ یہِ کوٗتاہ چھُ بَڑان؟ الجبل العظیم۔ یہِ چھُ بوٚڑ پہاڑ بَنان۔ فتحول بينه وبين النار۔ یہِ بَنہِ جہنمَس تہٕ أمِس درمیان پَتہٕ رُکاوَٹ۔ صدقہٕ دِیہِ نہٕ أمِس جہنمَس منٛز گژھنہٕ۔ صدقَس چھِ واریاہ فٲیدٕ۔ واریاہ فٲیدٕ چھِ صدقَس۔ آو سمجھ؟ أکِس حدیث منٛز چھُ آمُت، یہِ چھُ قبرِ ہُنٛد نار بُجاوان۔ بیٚکِس حدیثس منٛز چھُ آمُت کہِ یہِ چھُ قیامت کہِ دۄہ سایہِ، چھُنہ آمُت سُہ تِمو ستو خۄش بختو منٛز، رجل تصدق بيمينه ما لا تعلم بشماله، او كما قال عليه الصلاة والسلام، کہِ دٔچھنہِ اَتھٕ دِیہِ کھوورِس اَتھَس تہِ لَگہِ نہٕ پَتہ، یہِ آسہِ صدقہٕ دِوان، سُہ تہِ چھُ صدقہٕ چھُ۔ آو سمجھ؟ وقوله، اور نبی رحمت صلی اللہ علیہ وسلم سُنٛد یہِ وَنُن کہِ اگر نہٕ وۄنۍ کٲنٛسہِ کھٔزٕر تہِ اوس کِہیٖنۍ، اَتھ برابر تہِ ٲس نہٕ وُسعت، اَتھ برابر تہِ ٲس نہٕ گُنجٲیِش، یہِ کَرِ رۄب سٕنٛدِ وَتہِ منٛز خرٕچ، فمن لم يجد فبكلمة طيبة، تیٚلہِ کیٛاہ کٔرِن سُہ؟ کلمہ طیبہ۔ یہِ چھُنہٕ لا الہ الا اللہ کینٛہہ۔ کلمہ طیبہ چھُ مُراد، هل مراد طيبة في ذاتها؟ دَپان، یہِ چھا فی ذاتہ مُراد یہِ کلمہ طیبہ؟ او فی کیفیتہ، کِنہٕ یہِ چھُ ادائیگی منٛز؟ کیٛاہ مطلب؟ آگے یہ بتائے گا۔ او فی الامرین جمیعا، یا دۄشوَے چیٖز جمع۔ الجواب، أسۍ وَنو فی الامرین جمیعا۔ یہِ چھُ دۄشوٕنی چیٖزَن جمع کران۔ فہی کلمة طیبة، یہِ گوٚو اِنسان کَرِ رُت کلام پانہٕ، زیٚیہِ حظ زیٚیہِ، ٹھیٖک؟ طیبة فی ادائہا، پَتہٕ کَرِ رٕتِس طریٖقَس منٛز۔ مثال کے طور پہ، تؤدیہا برفق، نرمی آسہِ أمِس اَندَر، لیٖن، لیٖن تہِ کیٛاہ گوٚو؟ نرمی۔ وابتسامة، اگر نہٕ کِہیٖنۍ چھُس نا، اَسوٕنۍ دَہَن کٔرِنۍ کَتھ، خوشی خوشی سان کٔرِنۍ بیٚکِس سۭتۍ کَتھ۔ وانشراح، وانشراح کیٛاہ گوٚو؟ دِل مُژرِتھ، چھِنہ وَنان؟ یُس نہ سُہ جوک، سُہ ناٹہِ پھوٚلیُک ملال اوس نہٕ، عزت۔ مٲنۍتو تُہۍ تی، یہِ چھِ عزت۔ ڈٮ۪کہٕ مُژرِتھ کَتھ کَرٕنۍ، دِل کھوٗلِتھ کَتھ کَرٕنۍ۔ أڑۍ چھِ کھٮ۪وان گُتُل، لیکن ڈٮ۪کہٕ مُژرِتھ چھِنہٕ کَتھ کَران۔ تَتہِ چھِ اِنسان پَتہٕ تنٛگ یِوان، خبر کۭژاہ نعمتہٕ ٲسۍتَن۔ گوٚو بوٚڑ چیٖز چھُ، ژٕ کِتھ پٲٹھۍ یِکھ بیٚکِس سۭتۍ پیش۔ اَصٕل چھُ لُکَن سۭتۍ برتاو۔ چون برتاو کیٛاہ چھُ لُکَن سۭتۍ؟ چون کلام کِتھ پٲٹھۍ چھُ؟ ژےٚ آسہِ نہٕ دِنہٕ خٲطرٕ تہِ کِہیٖنۍ، مگر کم سے کم رُت کلام کر، کم سے کم نرم کلام کر، کم سے کم دِل مُژرِتھ کر کَتھ، ڈٮ۪کہٕ مُژرِتھ کر کَتھ، انشراحِ صدرٕ سان کر کَتھ۔ فهذه أيضا مما تتقى به النار۔ گوٚو لُکَن سۭتۍ ییٚلہِ ژٕ یِتھ پٲٹھۍ یِکھ نا پیش، یہِ بچایہِ ژےٚ جہنم نِش۔ گوٚو سلوٗک، یُس ژٕ سلوٗک کَرَکھ لُکَن سۭتۍ، یُس چون وے آف بِہیوِنٛگ آسہِ، یُس چون ایٹِچوٗڈ آسہِ، سُہ بچایہِ ژےٚ پگاہ جہنم نِش۔ ورنہ اگر ایٹِچوٗڈ غلط اوس، تیٚلہِ کیٛاہ چھُ؟ الذين يمشون على الأرض هونا۔ چھُنہ؟ اللہ تعالیٰ کیٛاہ وَنان سورہ فرقانَس منٛز؟ وعباد الرحمن الذين يمشون على الأرض هونا۔ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ چھِ زٔمیٖنَس پٮ۪ٹھ پَکان نرمی سان۔ تِم چھِنہٕ تکبر کَران۔ یا یِتھ پٲٹھۍ لُقمانَن ووٚن پنٛنِس نیٚچوِس، کیٛاہ ووٚنُس؟ ولا تصعر خدك للناس ولا تمش في الأرض مرحا إن الله لا يحب كل مختال فخور۔ ووٚنُس نا؟ دوٚپنَس، زٔمیٖنَس پٮ۪ٹھ ٲسۍ زِ نہٕ سُہ تکبرانہ چال پَکان کینٛہہ۔ ہاں، کالر کھڑا، گردٕنۍ تھٔز، لُکھ حقیٖر زانٕنۍ، پانَس برابر نہٕ کٲنٛسہِ اَنُن۔ إن الله لا يحب كل مختال فخور۔ اللہ تعالیٰ چھُنہٕ ہرگِز تہِ پسنٛد کران یِمن تکبر کرن والٮ۪ن۔ یِم زن سۄ بٔڑ سۄ چال، تکبرانہ انداز، ایروگینس یِمن چھِ آسان۔ ٹھیٖک؟ وۄنۍ چھُ بدقٕسمتی ییٖژاہ مولوِیَن، ییٖژاہ دیٖندارَن۔ یِم چھِ بیٚکِس طنز کران اور أمِس چھِ بالکل گِراوان۔ پَتہٕ چھِ أمِس دَپان، "ژےٚ چھی نہٕ مےٚ برابر یہِ حظ یہِ سُہ حیثیتٕے، ژٕ کَرَکھ مےٚ سۭتۍ کلام۔ مےٚ چھِ ترٛےٚ ایم اے کٔرمٕتۍ، مےٚ چھُ یی کوٚرمُت، تُہۍ چھِو دستار لاگان، تُہۍ چھِو دال کھٮ۪تھ مُفتی بَنان۔" یہِ چھُ ایروگینس ایٹ اِٹس پیٖک۔ عالمَس گژھِ آسُن تواضع۔ أکِس طالبہِ علمَس، شرعی طالبہِ علمَس گژھِ آسٕنۍ عٲجِزی، تٔمِس گژھِ آسٕنۍ انکسٲری۔ اگرچہِ بیٛاکھ آسہِ أہٕنٛدِ رۄتبہٕ اعتبار کم، مگر پَتہٕ چھِ اَسہِ یِتھ پٲٹھۍ کلام کَرُن کہِ ژےٚ کُس حیثیت چھے، ژٕ کَرَکھ مےٚ سۭتۍ کلام؟ مےٚ چھِ ترٛےٚ پی جی کٔرمٕتۍ۔ عجیٖب معاملہ ہے۔ اور اسی طرح سے پَتہٕ تانہٕ دِنۍ، تُہۍ چھِو دستار لاگان، حالانکہ دستار لاگُن أسۍ چھِ وٕچھان کہِ اگرچہِ أسۍ چھِنہٕ مانان یہِ سُنت کینٛہہ۔ مثال، أسۍ چھِ دَپان، نہ سا، رِوایت چھَنہٕ سُنت کینٛہہ، لیکن یہِ ہسا اوس کلچر۔ لیکن بعض لوگ تو اس کو سنت بھی مانتے ہیں نا۔ اور دستار لاگنَس منٛز چھَنہٕ کانٛہہ پرابلم، یہِ چھِ شرعی ڈرٛس، کم سے کم چھِ اسلٲمی، یہِ حظ یہِ۔ وۄنۍ اگر نَے بہٕ ٹوٗپۍ تہِ چھُس لاگان کینٛہہ، اَمیُک مطلب گوٚو کہِ بہٕ کَرٕ ہُتھ لباسَس یُس عربَن کلچر تہِ اوس اور بیٚیہِ چھُ رُت کلچر، تَتھ کَرٕ بہٕ طنز۔ اور پھر دال کھانا، یہِ چھِ پَیی، بورڈِنٛگ منٛز چھِ گژھان، تَتہِ چھِ دالٕے آسان زیادٕ۔ اَتھ منٛز کیٛاہ وَنُن کہِ تُہۍ چھِو دال کھٮ۪تھ مُفتی بَنان؟ یہ ایروگینس ہے، میں سمجھتا ہوں یہ ایروگینس۔ اگر یہِ خبر کوٗتاہ تھوٚد تہِ آسہِ نا، یہِ گِرایہِ اِنسانَس کَتھ پٮ۪ٹھ؟ یہِ گِرایہِ أمِس زٔمیٖنَس پٮ۪ٹھ۔ کبھی بھی تکبر نہیں کرنا چاہیے۔ اور پٮ۪ٹھ پننہِ علمُک۔ اسلاف کبھی بھی یہ نہیں کہتے کہ ہم نے علم حاصل کیا، بلکہ وہ کہتے تھے کہ أسۍ چھِنہٕ کِہیٖنۍ، أسۍ چھِ زیٖرو، ابھی ہم نے اور پڑھنا ہے۔ تِم ٲسۍ دَپان ہمیشہِ زِندگی منٛز طالبہِ علم۔ اَدٕ وَنان پنٛنِس پانَس عٲلِم۔ ییٚتہِ چھِ مُصیٖبت، ییٚتہِ گوٚو بیٛاکھ اَکھ چیٖز یَتھ اُمَتَس منٛز دود۔ ییٚتہِ چھِ القاب۔ القاب۔ أتھی چھِ آسان گۄڈٕ گوٚو فضیلت الشیخ۔ آ سمجھ؟ اوترٕ اوس وَنان اَسہِ یہِ اَکھ عالمٕے اوس یہِ وَنان، دَپان مےٚ حظ ووٚن أکۍ عام نفرَن، دوٚپُن بہٕ چھُس کَران فلٲنِس فون۔ بہٕ چھُس تٔمِس وَنان، مولوی صٲب، مےٚ حظ اوس مسلہٕ، دوٚپُن یہِ ژَٹان فونٕے۔ واللہ یِتھَے پٲٹھۍ ووٚنُن۔ دوٚپُن بہٕ وَنان تٔمِس ڈاکٹر صٲب، دوٚپُن یہِ بوزان غورٕ سان۔ سُہ چھُنہٕ ہُہ ڈاکٹر کِہیٖنۍ، یہِ حظ یہِ ڈاکٹر MBBS، سُہ چھُ PhD۔ دَپان أمِس گژھان ملال یہِ چیٖز، تہِ وَنان مےٚ کیٛازِ وَنان مولوی صٲب، مےٚ کیٛازِ وَنان ڈاکٹر؟ یَتھ اُمَتَس چھِ یِوان تیٖتۍ القاب، فضیلت الشیخ، الدکتور، چھُنہ؟ تو اسی طرح سے پھر وۄنۍ گوٚو یہِ نہٕ یُتُے کینٛہہ، وۄنۍ چھِ پَتہٕ یِوان کَم کَم آے، وۄنۍ آے نٔے القاب، وۄنۍ چھِ وَنان فقیہ الکشمیر، أڑۍ چھِ وَنان فقیہ العصر، أڑۍ چھِ وَنان قاطع کیٛاہ تام، أڑۍ چھِ وَنان ضرب کَمَن تام پٮ۪ٹھ۔ مطلب اتنے القاب، اتنے القاب، صرف گٔے لقبَن منٛز۔ یہ عجیب معاملہ ہے۔ یہِ چھِ بدقسمتی۔ یہ رونے کا مقام ہے، واللہ یہ رونے کا مقام۔ ییٚتہِ چھِ ابن عثیمین صٲب رحمہ اللہ، جب اس کے پاس کتابیں لائی گئی نا، دوٚپُس شیخ یَتھ کٔرۍتو مُراجعہ، یہِ چھِ تُہٕنٛز کِتاب۔ تَتہِ اوس لیکھِتھ فضیلت الشیخ محمد ابن صالح العثیمین رحمہ اللہ، یا تَمہِ وِزِ آسہِ ہا حفظہ اللہ۔ تو اس نے کہا یہ کون ہے؟ آپ لکھو محمد بن، تٔمۍ چھُ لیوٗکھمُت اکثر یِم تُہٕنٛزِ زِندگی منٛز چھےٚ شایع گٔمژٕ، تٔمۍ چھُ لیوٗکھمُت محمد بن صالح، پَتہٕ چھُ لیکھان سُہ بۄنہٕ کَنہِ عبد الفقیر الی اللہ، اللہ تعالیٰ سٕنٛدِس دربارَس منٛز محتاج اکھ بنٛدٕ، غفر اللہ لہ۔ بس یوٗتاہ چھُ۔ ییٚتہِ چھُ مُصیٖبت، ییٚتہِ چھِ دَپان نہ سا مےٚ لیکھِو ڈاکٹر گۄڈٕ۔ اور پانَے گۄڈٕ چھِ یہِ ڈاکٹر لیکھان، أمۍ چھُ دوٚپمُت فیس بُک پیجَن پٮ۪ٹھ تہِ لیکھِتھ ڈاکٹر، مےٚ گژھِ پہچان یُن ہے بہٕ چھُس ڈاکٹر۔ القابَن پَتہٕ پَتہٕ۔ وہ تقویٰ، وہ اخلاص، سُہ مۄکلیو سورُے۔ لہذا چھُ اِنسان گژھِ بَڑٕ رٕتِس سلوٗکَس منٛز بیٚکِس سۭتۍ، اگرچہِ آسہِ مُخٲلِفٕے۔ اَسہِ قرآنِ مجیٖد چھُ وَنان، "وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔" اگر یہِ چھُ اورٕ اعتراض کَرَن وول، یہِ چھُ یعنی سُہ ہَٹہٕ دھرم، ژےٚ چھُے تَمہِ پَتہٕ أمِس سۭتۍ رٕتِس سلوٗکَس منٛز وَنُن، "قالوا سَلَامًا"، أمِس مہٕ لَگ بٕتھِ۔ لیکن آپ اتنا ایروگینس اور پھر عجیٖب عجیٖب معاملہٕ، پَتہٕ چھُ آسان پَتہٕ مسٲیِل بدل۔ وفي الحديث، اور یَتھ حدیٖثَس منٛز چھِ دلیٖل، یہِ رہنمٲیی، على أن الله تعالى يكلم عباده، اللہ تعالیٰ کرِ پننٮ۪ن بندن سۭتۍ کلام، بكلام مسموع۔ اور یہاں پہ کچھ گمراہ فرقوں کا رد ہے۔ کلام مسموع کتھ ونان؟ اس پہ ہم نے اس سے پہلے بھی بہت ساری جگہ پہ بات کی ہے۔ مسموع ہوتا ہے ایسا کلام جس میں صوت بھی ہو، اصوات بھی ہو اور جس میں الفاظ بھی ہو۔ یعنی اللہ تعالیٰ کرِ کلام، تتھ منٛز آسن الفاظ تہِ، تتھ منٛز آسہِ آواز تہِ، مسموع جو سنا جائے گا۔ وبلغة مفهومة، اور اس زبان میں جو زبان سمجھی جائے گی۔ یہِ چھُنہٕ ضروٗری أسۍ وَنو عربیَس منٛز کَرِ، اِنٛگلِش، سُہ کَرِ سۄے زبان رب العالمین استعمال، بنٛدَس یی تَمہِ وِزِ سمجھ۔ لقوله يكلمه ربه ليس بينه وبين ترجمان۔ کیٛازِ پیغمبر صٲب فرموو، اللہ تعالیٰ کَرِ تۄہہِ سۭتۍ کلام، منٛز باگ آسہِ نہٕ کٕہٕنۍ ٹرانسلیٹر۔ والكلام هنا حقيقي۔ اور ییٚتٮ۪ن کیٛاہ چھُ کلام مُراد؟ لا مجاز۔ یہِ چھُ ہُمن پٮ۪ٹھ رد، یِم دَپان چھِ، ہے، کلام ہسا کَرِ، سُہ کَرِ کلامِ نفسی۔ أڑۍ چھِ وَنان، اللہ تعالیٰ چھُنہٕ کلامٕے کران۔ جیسے آپ کو فتنہ خلق قرآن کا مسئلہ پتہ ہے نا، تَتھ اوس نا یِہوٚے مسئلہٕ پٔتۍ کِنۍ، فتنہ خلق قرآن۔ تِم ٲسۍ دَپان، اگر رۄبَن کلام کوٚر، تیٚلہِ آو جسم لٲزِم، لہذا بنیو اللہ تعالیٰ نعوذ باللہ مجسمہ۔ نہیں، ہم کہتے ہیں کہ یہ جو ساری صفات ہے، كما يليق بجلاله، اور کلام کرے گا، کیونکہ ہم اس ظاہر معنی پہ لیتے ہیں۔ یہِ چھُ قرآن، کِتاب و سُنت سۭتۍ واضح، اللہ تعالیٰ کَرِ کلام۔ یہِ چھُ حقیٖقی کلام، مجاز آسہِ نہٕ۔ وهذا ما ذهب إليه السلف الصالح، اور اُکنُے چھِ سٲنۍ سلف گٔمٕتۍ۔ تِمو چھُ یی ووٚنمُت کہ اللہ تعالیٰ کرِ کلام، اس میں الفاظ بھی ہوں گے، اصوات بھی۔ کیسا کرے گا، کس طرح کرے گا، کیفیت ہم نہیں جانتے، کما یلیق بجلالہ۔ وأئمة المسلمین، اور مسلمان ائمہ بھی اسی پہ اتفاق کرتے ہیں کہ أن الله يتكلم بكلام حقيقي كما شاء، اللہ تعالیٰ کرے حقیقی کلام جس طرح وہ چاہے گا۔ کلیئر؟ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔